السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرٕچ اکھ کوٗر چھکھ رٔٹمٕژ أکِس غٲر مُسلِم لڑکس سۭتۍ نیٚبرٕ أکِس کالجس منٛز غلط کران کران۔ سوشل میڈیاہس پٮ۪ٹھ چھُ وٕنکیٚس یُتھ اکھ ویڈیو واریاہ تیزی سان وائرل چلان۔ کیٛاہ چھِ اَمہِ ویڈیوٕچ سچٲیی، سُہ سورُے وَنو تۄہہِ أسۍ یَتھ ویڈیوَس منٛز۔ ویڈیو وٕچھزیو تُہۍ اینڈَس تام۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میون چینل چھُو کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پَتہٕ کَرو یَتھ ویڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ یہِ چھِ نیٚبرٕ اکھ کالج اکھ چندی گڑھس منٛز، اور چھِ کورِ سوزمٕژ گرِکیو بروسہٕ سان، یِم چھِ کٲشِر کورِ۔ یِم کیٛاہ چھِ کران اَتہِ یِمن ہیٚنٛدٮ۪ن سۭتۍ، ییٚکیٛاہ یِمن نان مُسلِمن سۭتۍ چھِ یِم ییٚکیٛاہ یہِ رِلیشن بناونٕچ کوٗشِش کران۔ پتہٕ وٕچھو، یِم چھِ گیلری منٛز، بویز ہوسٹلس منٛز چھِ یہِ کوٗر ژامٕژ۔ یہِ کیٛاہ چھِ کران یہِ کٲشِر کوٗر؟ یہِ چھِ غلط حرکات دِوان تٔمِس کرنہٕ تہٕ پانہٕ تہِ کران تٔمِس سۭتۍ غلط حرکات۔ رمضانٕچ شرم چھِنہٕ یِمن کِہیٖنۍ کہِ رمضانُک ماہِ مُبارک رٮ۪تھ چھِ چلان کِہیٖنۍ، سۄ فِکرے چھِنہٕ۔ گرِ نِش چھِ یِم دوٗر، یِم چھِ سونٛچان أسۍ ہٮ۪کو کینٛہہ تہِ کٔرِتھ۔ گرِکٮ۪ن ہُنٛد فرض چھُ بنان، اگر تۄہہِ کوٗر سوٗزوٕ نٮ۪بر، تُہۍ ٲسۍزیو چیک کران۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، یہِ اتھ منٛز دعویٰ چھُ یِوان اتھ ویڈیو کلپہِ منٛز کرنہٕ، سُہ چھُ بالکل غلط۔ یہِ ویڈیو کلپ چھَنہٕ کٲنٛسہِ تہِ کٲشِر کورِ ہٕنٛز، یہِ چھِ کینٛہہ لُکھ یِم زن پننہِ وِوَن ہٕنٛدِ خٲطرٕ سوشل میڈیاہس پٮ۪ٹھ فیک ویڈیو چھِ اپلوڈ کران۔ مگر سٲنۍ چینل چھِ ہمیشہِ یِتھٮ۪ن ویڈیوَن ہٕنٛز پوٚز کڑان نوٚن تہٕ تۄہہِ تام پوٚز واتناوان۔ دوستو، فی الحال اوس سون یہِ ویڈیو تۄہہِ تام۔ کمنٹن منٛز دیٖزیو تُہۍ پنٕنۍ پنٕنۍ راے اتھ ویڈیوس مُتعلق ضروٗر۔ بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام چھِ تۄہہِ سارنٕے خدا حافظ۔